آ رحیٖم صٲبا، سوزٕے ماز مہربٲنی کٔرِتھ، مےٚ سوزٕے نہ ژےٚ آٹوٗ وول یورٕ، کر ژٕ جلدی پہمتھ. آ چلو چلو، مےٚ اَنے یورٕ ماز تہِ. چلو ٹھیٖک چھُ، دَپان ییٚکیاہ سوزُن ژٕ آٹوٗ وول، بہٕ چھُس تَیار، یہِ سوزِ ماز. ژٕ کر ساحل صٲبا، ژےٚ چھُ سۄ ٹینکی أنۍ مٕژ وارِ منٛز، نلکس تل أنِتھ، بہٕ چھُس آبس صاف چیک کٔرِتھ، آب کٔرِتھ سورُے، گوٚو وۄنۍ چھُنہٕ اَسہِ آبٕچ پریشٲنی کِہیٖنۍ، سُہ گوٚو مےٚ تام سورُے آب. تہٕ راقب صٲبا، ژٕ گژھِ یِمن ہمساین، ژٕ پرٕ یِمن أکِس نفرس، بیٚیہِ کرکھ کٲم، بیٚیہِ ووٚنُکھ پلزٕنۍ سوٗزیون اکھ نفر، بیٚیہِ پرٕژھ گامس، دوٚپُکھ أکِس أکِس نفرس چھو دعوت، دوسس کر بہٕ دعوت پنٕنِس اپٲرۍ، وَلہ سُہ وٕچھو پتہٕ. ژٕ ون تہٕ مےٚ اکھ، یُس مےٚ ژےٚ راتھ سُہ سبزی ہُنٛد لِسٹ دِژے، کمہِ منٛز أنۍ تہِ سۄ ژےٚ مِٹھٲے وِٹھٲے، سُہ ژھٕن ژٕ أکِس تام مۄکلٲیِتھ، أسۍ مۄکلو یہِ پریشٲنی، چھُنا ٹھیٖک؟ چلو ٹھیٖک چھُ، بہٕ دِمہٕ نٮ۪بر کُن نظرا تہٕ پٔژھۍ ٲسۍ آمٕتۍ أنٛدرٕ کَنۍ، آ بہٕ دِمہٕ نہٕ أکیٛاہ نظرا، چلو تھاو سُے کاپی ہوکُن، کوٚت وٲتۍ یِم. ہاے بھاے زمن سوے آز پسانی اوریو، مےٚ وَن تہٕ بِجلی دِتی کَتھ اکھ، سون کیٛاہ چھُس اوٚنمُت؟ سۄنٕچ تہِ چھِنہٕ مےٚ پاے کِہیٖنۍ، بوزنہٕ کِنۍ چھِ وَنان أمِس چھُ کوٚرمُت واریاہ زیادٕ سۄن، اَسہِ بیٚنٮ۪ن دۄن مےٚ تھوٚوُکھ پاے کر گوٚنڈوس کر کوٚرُس، مےٚ پرٛژھُکھ آز مٲنٛزِ رات یُتھُے اورٕ آیَس نہ، بہٕ نِیَس وازَن نِش، تَتہِ کَرنوس پھکلہِ صاف، بہٕ تہِ آیَس اورٕ، مےٚ گٔیے خاک، یِم پَلو چھَلٕنۍ، بیٚیہِ وول مےٚ ہیٚرِ پٮ۪ٹھ ڈُیِتھ سٲرسٕے مکانَس. اَہنہِ مےٚ وَن تۄہہِ کَتھ، وٕچھ أمِس بٲیِس مےٚ روٗد یاد پَتہٕ ہَنہٕ واریاہ روشِتھ، اگر یہِ تیُتھ بوے آسہِ ؤنِو مےٚ چھِ سُہ بیٚیہِ یا نِن اَسہِ تَتھ پَنٛداہ دۄہ برونٛہہ، اَہنہِ اَسہِ گژھِ نہٕ آسٕنۍ گۄڈَے أمِس ٹوٹل نے روٗدِن أمِس گاشہِ چھُمَن. مےٚ وَن تۄہہِ کَتھ اَکھ، سُہ لٔڑکہٕ کیٛاہ کَران، دَپان ہے سۄ چھِ بٲڑ مُلٲزِم، سۄ چھِ دَپان شیٖپَس منٛز، مگر تٔمِس چھِنہٕ تالہِ ٹوٹَل مَس کِہیٖنۍ، مےٚ کیٛاہ کَرِ زَن چھِ غٲبت کَران، سُہ چھِ وٲنٛسہِ پَلاے، سۄ چھِ بیٚیہِ أمِس کَچہِ سانہِ مول، نہ یِم بٔڑی لالچہِ، یِم بٔڑی صحیح لالچہِ، بِزٲتی گوٚو یہِ کھور، بِزٲتی سون بوے گوٚو گاڑِ تَماہ، بیٚیہِ وٕچھ نہ زٔمیٖن تٔمِس گُتُل، دَپان مےٚ تہِ بوٗز، مگر ییٚتہِ چھَنہٕ کٲنٛسہِ آے پَیی، دَپان سُہ ہیر بَب چھُ شَہر چَلاوان پیٹہِ، زایہِ کٔرٕن یہِ کٔر، زایہِ کٔرٕن کٔر، یِمے لالچہِ پھٹان اَسہِ تہِ کینٛہہ، پرٛان تہِ تھٲیزیو زٔلِتھ، تِمنٕے منٛز ژٕ کیٛاہ یوتَن اَنان، یہِ گوٚو زَنٮ۪ن پانہٕ ؤنۍ، مےٚ کیٛاہ تَتھ تھٲیزیو کٔڑِتھ پٔژھِ، پَتہٕ چھُ ہَتے مامَس کیٛاہ یہِ گوٚمُت بٕتھۍ پھیُر، یہِ چھِ تٔمۍ سٕے ماجہِ، وٕچھی وٕچھی کیٛاہ کوٚرنَے، اَسہِ چھِ ماجہِ تھوٚمُت ہیٚچھنٲیِتھ، یہِ ماسہٕ زٕ کیٚمۍ چھَس کُنہِ جایہِ نژان، أمِس منٛز چھِ کوٚٹ تہِ چھُ گوٚمُت ماجہِ، سۄ ژھٔٹ ماچھَس ترٛاوان أڑی قدم، سۄ کُنہِ چھَس گِنٛدان یِتھ پٲٹھۍ، اَسہِ تھوٚوُکھ مُصیٖبت اَسہِ بیٚنٮ۪ن دۄن، وٕچھ مےٚ وَن تۄہہِ کَتھ اَکھ، یُس ییٚمہِ دۄہ اَسہِ اوس نہٕ خاندَر، سانہِ ساتہٕ کیٛاہ اوٚنُکھ، ییٚمہِ ساتہٕ مےٚ چھِ پَنُن دور ہٮ۪تھ، مےٚ ٲسۍ 2000 رۄپیہِ مَہر تھٲیمٕتۍ، بیٚنہِ ہِم کٔرۍ، دوٚپُکھ یِم چھِ سۄنسہِ، تِمَے چھِ کَرِ بہٕ سٲرسٕے صٲبنہِ اَستان پٮ۪ٹھ توٚملہٕ بَدلہٕ، ہَتَے ٹٮ۪نٛٹَس نِش ہیٚچھ ہَم کوٚروٕ تیٚلہِ نِکاح یِم نہٕ پَران، 2500 رۄپیہِ چھِ اَتھ تھٲیِن مَہر، تِم تہِ تِم پَتہٕ کھان أمنٕے واپَس، بٲے لٔج یِم لَڑٲے تِمَن ڈایَن، آنہِ کیٛاہ کَرٕ، مےٚ وَن تۄہہِ ژٕ مَے چھَکھ تَمہِ مۄکھ چھاوٕنۍ یہِ پھاکھٕے چھِ یِوان، ٹٮ۪نشَن تہٕ اوترٕ گٔے کٲم، اَکھ درٛایہِ میٛادَس سٮ۪کھ، بیٚیہِ درٛایِم 15 کَنہِ کِڈنی، توتہِ کَرِ شُکُر، توتہِ درٛایی نہٕ وۄنۍ سیرِ تہٕ ژٕ کَڑکھ ہیٚنِس جایہِ پورَس کٲم، نہ بہٕ نہ سِنہٕ وَلہٕ کَران چٲنۍ چونَے مَران گَر ٹٮ۪سنَس سۭتۍ کَران، بہٕ چھَسے وَنان چونَے گژھان، بہٕ کَرٕ بَسے لَگان گَرِ یِمَن شُرٮ۪ن سۭتۍ، یہِ تھٲیزِ وۄنۍ یاد، یہِ خاندَر مۄکلہِ نا أمِس بٲیِس سۭتۍ تَر فِکرِ، أسۍ ہٮ۪مو سورُے، أسۍ ہٮ۪موس حِصہٕ، أسۍ مہ بیٚہمو أسۍ سۭتۍ، أسۍ ہٮ۪موس حِصہٕ، نظر ییٚمہِ سُنٛد ماسہٕ کُنٛز ہٮ۪تھ چھا نَژان، اَتہِ اَسہِ وَنے نہٕ بوے تۄہہِ چھِ وۄنۍ چاے دام، ہۄکٕٹ صُبحٲے پٮ۪ٹھ ٹوٹَل دِژٕن نہٕ یوکُن نظر کِہیٖنۍ، اَسہِ خٲطرٕ درٛاوُکھ نہٕ چاے دام، مِٹھاے بوٚک نیرِہکھ نَے توتہِ، مِٹھاے بوٚک دیُت میٛانہِ کَچہِ پرٛژھُکھ نہٕ، وَلہٕ ژارِ ہاکھ پانہٕ، أسۍ کیٛاہ کَرو، ژھٕن کہِ وۄنۍ بَلاے، اَسہِ یہِ سٲنۍ بٲے کاکٕنۍ تہِ چھِ، أمۍ کٔرۍ اَسہِ بٲیِس نِش جُدا، اورٕ ژھٕنہِ پَتھ کٔرِتھ ٲخر بوے، تۄہہِ أمِس مےٚ بیٚہوا وُنہِ، پگہہ آسکھ بیٚیہِ ٹٔنٛگ پھِٹ ترٛانہِ، پگہہ اگر بٲیِس آسہِ کیٚنٛہہ یور نہٕ دِی نہٕ کانٛہہ، یِمے کھٲنٛژ دِنے پَتہٕ یور، تھٲے تۄہہِ ووت وۄنۍ بَتہٕ موقعہٕ، مےٚ سَمبا کھٮ۪م ہمسایَن ہِنٛدۍ وۄنۍ بَتہٕ، اَتہِ چھِ اَکھ خلق، أسۍ ٲسۍ یِم کَتھٕ کَران، تٔمِس چھِ مَشٹوٗپۍ لٲگِتھ، مےٚ بوٗز اَکھ تہِ، تٔمِس چھُ رولاب چھٔکِتھ کَلَس، کِہیٖنۍ تٔمِس وَتھِ تُلہِ پرٛار تہِ تھوٚد، دَپان تٔمِس چھِ بٔرمٕتۍ تَتھ پونٛسہٕ تَتھ نوکری، سُہ نہ چھِنہٕ اَسہِ نوکری کَران کیٚنٛہہ، ویٹرنٔری ڈاکٹر، دَپان تٔمِس چھِ بٔرِم پونٛسہٕ، مےٚ تہِ ژٕ وَن سا، ٹھیٖک.
یہِ گوٚو اَسہِ